فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، واریاہ میٲنۍ اُمتی، تِم وۄتھن نہٕ محشر کِس مٲدانس منٛز انسان شکلہِ منٛز کینٛہہ۔ دُنیاہس منٛز آسن تِم انسان۔ عرض آو کرنہٕ، تِم کتھ شکلہِ منٛز وۄتھن؟ فرموکھ، واریاہ وۄتھن خنزیر سٕنٛزِ شکلہِ منٛز، واریاہ وۄتھن واندر شکلہِ منٛز۔ فرموکھ، ہاں، ٲخٕر زمان ییٚلہِ واتہِ، قیامت آسہِ قریب، اکھ جماعت آسہِ راتس ڈانس کران، کانٛہہ خوف آسہِ نہٕ تِمن اللہ تعالیٰ سُنٛد، تہنٛزِ کبریٲیی ہُنٛد نہٕ، تہنٛدِ غضبہٕ قہرُک نہٕ، بالکل بے غم آسن تِم، بے پرواہ آسن تِم، شرابُک دور آسہِ تتہِ چلان، کلمہٕ آسنہٕ باوجوٗد، یعنی ژھوٚرُے کلمہٕ آسٮ۪کھ پوٚرمُت۔ تمہِ ساتہٕ یی پروردگارس زبردست جلال، سحر وقتس ییٚمہِ ساتہٕ رحمت وسان، تمہِ ساتہٕ وسہِ لعنت تِمن پٮ۪ٹھ۔ اور تِہنٛز شکل یی بدلاونہٕ، تِم بنن خنزیر، تِم بنن تِم واندر۔ یہِ فرمووُکھ، یہِ ہسا گژھِ قیامتس منٛز۔ اتھ چھِ ونان خسف۔ کیٛاہ چھِ ونان؟ نہ، نسخ چھِ اتھ ونان، نہ، مسخ، نسخ، کانٛہہ چیٖز بدلُن۔ اس لیے أنٛدروٗن چھُ بدلان انسانس۔ کتابن منٛز چھُ لیکھِتھ، ییٚلہِ انسان گِران چھُ، دیٖن نِش دوٗران چھُ، وارٕ وارٕ، وارٕ وارٕ تٔمِس یِوان حیوٲنیت۔ گۄڈٕ چھُ بنان تٔمِس وُڑوُن جانور، مثلاً کاو تہٕ گانٹھ۔ کاو چھُ دِوان ڈوٗنِس تھپھ ژوٚل، مگر دٔچھُن کھوٚر چھُ وٕچھان، مےٚ گوٚژھ نہٕ کانٛہہ رَٹُن۔ انسانس ییٚلہِ أنٛدرٕ کاو آسہِ بنیومُت، سُہ چھُ لُکہٕ ہُنٛد گاسہٕ نِوان لوٗنِتھ، لُکہٕ ہٕنٛدِس والان ڈوٗنۍ تہٕ ژوٗنٛٹھۍ۔ اتھ کٔرِو آواز کم پہمتھ۔ مگر پنُن عزت تہِ چھُ بچاوان۔ پتہٕ ییٚلہِ بۄن پہن گِرِ، پتہٕ بنیوس گُپُن۔ اور گُپنس چھُنہٕ اَمیُک غم کینٛہہ۔ یہِ تٔمِس بٕتھِ آو تہٕ لوگُن کھیوٚن۔ چوب تہِ چھُس پٮ۪وان، سُہ چھُنہٕ توبہٕ کران کِہیٖنۍ، کیٛازِ توبہٕ کرِ ہا عقل مند، أمِس بِچارس چھَنہٕ تیٖژ عقل کِہیٖنۍ۔ یِژٕے چھَس عقل کہِ ہُہ گوٚو، یہِ چھُ کھیوٚن، یہِ چھُنہٕ کھیوٚن، یہِ چھُ کھٮ۪وان۔ ییٚلہِ اِنسانس گُپُن بنہِ، سُہ اگر بدنام تہِ گژھِ معاشرس منٛز، مگر سُہ یی نہٕ باز اَمہِ بُرٕ کامہِ نِش۔ چاہے سُہ ژوٗر آسہِ کران یا رُشوت آسہِ رٹان، سٲرسٕے ڈپارٹمنٹس منٛز آسہِ بدنام نمبر 1، مگر واپس آنے والا نہیں۔ وجہ، أمِس چھِ شکل اِنسان سٕنٛز، مگر بٲطِن چھُ أمِس گُپُن بنیومُت۔ اس لیے چھُنہٕ اُہُنٛد بٲطِن ہٮ۪کان یہِ سمجھِتھ کینٛہہ کہِ مےٚ عزت لگہِ کروڑ بٔدٕے رۄپیہِ، بہٕ کیٛازِ چھُس پننِس عزتس خیانت کران؟ اس لیے چھُ لُکہٕ ہُنٛد حلال و حرام ییٚمِس بٕتھِ پیوٚو۔ پتہٕ ییٚلہِ بۄن پہن گِرِ، گۄڈٕ بنیوس پٔرِندٕ، پتہٕ بنیوس چٔرِندٕ، وۄنۍ بنیوس دٔرِندٕ۔ دٔرِندٕ گوٚو ہاپُت سٕہہ۔ ہاپُت سٕہہ یُس تٔمِس بٕتھِ پیوٚو، چاہے غریٖب پیٚیتنس، أمیٖر پیٚیتنس، عیال بار پیٚیتنس، مٔزوٗر پیش پیٚیتنس، یُس بٕتھِ آس، دِژنس تھپھ تہٕ پووُن پتھر۔ فرموو، ییٚلہِ اِنسانس دٔرِندٕ بنہِ، سُہ کرِ یِمے حرکتہٕ۔ اِنسٲنی صفات آسن نہٕ تٔمِس منٛز کِہیٖنۍ۔ پتہٕ ییٚلہِ بۄن پہن گِرِ، پتہٕ بنٮ۪س گٔزِندٕ۔ گٔزِندٕ گوٚو ٹۄپھ دِنہٕ وول۔ کیٛاہ؟ سُہ آسہِ ٹۄپناوان بیٚیِس۔ بیٚیہِ سُنٛد دُکان وٕچھُن، دَپان، أمِس گژھِ بِہُن۔ کوٚرنَس جود، سحرٕ کوٚرنَس۔ صحتَس کوٚرنَس سحرٕ، اولادَن کوٚرنَس سحرٕ، باغَس کوٚرنَس سحرٕ، باغ ہۄکھنوونَس سورُے۔ فرمووُکھ، شکل چھِ أمِس اِنسان سٕنٛز، مگر یہِ چھُ سرُپھ، یہِ چھُ گُنَس، یہِ چھُ بِچ۔ اور گُنَس چھُ بیٚیِس ٹۄپھ دِوان، یٔڈ منٛز کیٛاہ آسہِ؟ کِہیٖنۍ نہٕ۔ مگر اصل مقصد اوسُس، ہُہ گوٚژھ مرُن۔ یہِ چھُ بیٚیِس دُکھ واتناوان، پانس ووتُس نہٕ کِہیٖنۍ۔ دوستو، ییٚمہِ ساتہٕ یِم صفت آسن، تمہِ ساتہٕ کوٚت روٗد اِنسان ایمان وول؟ ایمان وول، یہِ چھُ واریاہ تھدِ معیارُک۔ أمِس چھِنہٕ یِمن معموٗلی یِمن چیٖزن ہٕنٛدۍ چھِنہٕ أمِس چِکارِ کھسان کِہیٖنۍ۔ سٲری چھِ پانہٕ ؤنۍ خۄداے سٕنٛدۍ بنٛدٕ چھِ سٲری۔ ایمان وٲلِس چھُ دِلس منٛز آسان وُسعت۔ فرمووُس، یہِ ژٕ پننہِ خٲطرٕ یژھان چھُکھ، تی زِ پننِس بٲے سٕنٛدِ خٲطرٕ، تکن مسلما، مسلمان بنکھ۔ اس لیے چھُ اِنسانس ظٲہری یوت آسان اِنسان، بٲطِن چھُنہٕ آسان اِنسان کِہیٖنۍ۔ یِم اعمالِ صالحہ اَسہِ اللہ تعالیٰ ہن متعین کٔرۍ، اَمہِ سۭتۍ چھُ سون بٲطِن منور گژھان، سون روح چھُ اَسہِ نِش رٲضی روزان۔ کِتابن منٛز چھُ لیکھِتھ، واریاہن جسمن منٛز چھُ روح، سُہ چھُ برضا و رغبت۔ واریاہن جسمن منٛز چھُ روح تِتھے کٲٹھۍ، یِتھ کٲٹھۍ مُجرم قٲدی آسہِ کُنہِ جایہِ سیٚلہِ منٛز، اضطراب تہٕ آسان، بے چینی آسان، بہٕ کر نیرٕ ییٚمہِ سیٚلہِ منٛز نٮ۪بر۔ یِتھ کٲٹھۍ حٲج گٔے حجس، کھٔتۍ ہوٹلس منٛز، دوٚپُکھ، کمرٕ چھُ یہِ۔ اَڑٮ۪ن جایَن چھُ آسان کمرس نیٚبرٕ کنہِ تِہنٛدٮ۪ن ناو لیکھِتھ حاجن ہٕنٛدۍ۔ اندر ژٲے کمرٕ وٕچھُکھ، أڑۍ کمرٕ چھِ آسان بڑٕ عٲلی شان، تتہِ چھِ آسان دارِ تہِ بہتریٖن، اے سی تہِ چھُ آسان، باتھ روٗم تہِ چھُ آسان۔ یہِ چھِ سٲری وٕچھان، حٲج گۄڈٕنیتھ دِوان أتھۍ نظر، بیڈ تہِ چھِ وٕچھِنۍ۔ ییٚلہِ اَتہِ اَصٕل کھُلہٕ ڈُلہٕ جاے آسہِ، رٕژ آسہِ، بس چھِ سٲری حٲج خۄش گژھان، دَپان، الحمدللہ، پونٛسہٕ کھٔتۍ وَٹہِ، پونٛسہٕ کھٔتۍ۔ اَڑٮ۪ن حاجن چھُ تَتہِ یِوان کمرٕ واریاہ تنگ، یَتھ منٛز ترٛےٚ بیڈ ٲسۍ تِمو تھٲومٕتۍ پانٛژھ۔ تَتٮ۪ن چھَنہٕ بیٚہنَس تہِ باتھ آسان کِہیٖنۍ، جایہِ نٮ۪ماز ترٛاوو، سۄ چھَنہٕ باتھ کِہیٖنۍ۔ اور باتھ روٗمَس منٛز ترٛووُکھ دروازٕ، سُہ اوس ییٚتہِ ترٛوٚن ہیوٗ۔ بس چھِ سٲری حٲج آسان ودان، دپان، ہے، پونٛسہٕ گٔے ضایع، یِم چھِ دھوکہٕ باز، وٕچھِو کیٛاہ کوٚرُکھ۔ تِم چھِ پتہٕ، مطلب، شور تُلان، لڑاے کران، اسہِ بدلٲیِو کیٛاہ کمرٕ۔ ہُم تہِ چھِ حٲج، نۄم تہِ چھِ حٲج۔ ہُمن میوٗل پننہِ چاہت مُطابق کمرٕ۔ تھوڑا بہت ہیوٚر بۄن ہیٚکہِ کینٛہہ رژھ کھنٛڈ فرق تہِ ٲسِتھ، مگر دوٚپُکھ، ٹھیٖک چھُ، اصل چھُ، تۄہہِ بدلاوو کمرٕ۔ نہ، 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 نہ۔ ہُم چھِ دپان، أسۍ کتھ مُصیبتس لٔگۍ۔ یِتھے کٲٹھۍ یُس امانت سٲنِس وجوٗدس منٛز چھُ، روح، سُہ چھُ سون سٮ۪ٹھاہ خیر خواہ۔ سانہِ چشمہٕ چھِ تیٚلہِ کٲم کران، ییٚلہِ أسۍ روح أنٛدرٕ چھُ۔ سٲنۍ زٮ۪و چھِ تیٚلہِ بولان، ییٚلہِ أسۍ روح چھُ۔ أسۍ چھِ تیٚلہِ افسر یا دُکاندار یا کینٛہہ، ییٚلہِ أسۍ روح چھُ۔ ییٚمہِ دۄہ روح ژَلہِ نیٖرِتھ، تَمہِ دۄہ روزِ نہٕ افسر افسر کینٛہہ، بلکہِ تَمہِ دۄہ روزِ نہٕ سُہ پننہِ مالُک مٲلِک تہِ کِہیٖنۍ۔ حضرت مفتی تقی صٲب رحمتہ اللہ دامت برکاتہم فرماوان، مےٚ ہسا گُزریو والد صٲب۔ کُس گُزریو؟ حضرت مفتی شفیع صٲب رحمتہ اللہ تعالیٰ علیہ۔ پتہٕ ہسا آو میون پیٖر مےٚ تعزیتس، ڈاکٹر عبدالحی صٲب علیہ الرحمہ۔ الحمدللہ۔ ڈاکٹر صٲبس ٲس ژاس یِوان، کیٛاہ ٲسٕس؟ اَسہِ ٲس والد صٲبٕنۍ دوا بوتل، أڑ ٲس تٔمۍ مۄکلٲومٕژ چٮ۪تھ، أڑ ٲس موٗجوٗدٕے۔ مےٚ پِلنٲو پننِس پیٖرس کُن یہِ دوا بوتل۔ دوٚپمَس، حضرت، تۄہہِ چھو کھانسی یِوان، ژاس چھو یِوان، تہٕ ییٚمہِ منٛز چیٚتو ڈَکھنہٕ جوڑا، تھوڑا گژھِ اَمہِ سۭتۍ تۄہہِ فرق۔ تِمو فرموو، یہِ کٕہٕنٛز دوا بوتل چھِ؟ مےٚ دوٚپُس، یہِ حظ چھِ والد صٲبٕنۍ، سُہ گُزریو۔ تِمو فرموو دوٚیمہِ لٹہِ بیٚیہِ، یہ کس کی ہے؟ کیٛاہ؟ مےٚ ووٚنُس، یہِ حظ چھِ والد صٲبٕنۍ۔ تِمو فرموو ترٛیٚیِمہِ لٹہِ، یہ کس کی ہے؟ کیٛاہ؟ یہِ کٕہٕنٛز چھِ؟ دوٚپمَس، یہِ حظ والد صٲبٕنۍ۔ فرمووُکھ، مےٚ آو نہٕ ذہنَس منٛز کینٛہہ۔ کیٛاہ؟ تِمو فرموو کہِ یہِ ٲس والد صٲبٕنۍ تَمہِ دۄہ، ییٚمہِ دۄہ سُہ زِندٕ اوس۔ تَمہِ پَتہٕ روٗز نہٕ یہِ والد صٲبٕنۍ۔ مےٚ دوٚپُس، حضرت، مجھ سے غلطی ہو گئی، مجھ سے، مےٚ دِیِو معٲفی۔ فرموس، یہِ چھِ وراثت۔ کیٛاہ چھِ؟ ژٕ کِتھ کٲٹھۍ دِکھ مےٚ یہِ؟ حضرت شاہ عبدالعزیز صٲب رحمتہ اللہ علیہ محدث دہلوی ٲسۍ أکِس جایہِ بِہِتھ، بِہِتھ نہ حظ، گرِ ٲسۍ بِہِتھ۔ اکھ خاتوٗن آیہِ مسلہٕ پرٛژھنہِ۔ دوٚپنَس، حضرت، مےٚ چھُ خاندار تیز مزاج، کلہٕ خۄشٕک۔ تٔمۍ چھِ مےٚ دھمکی دِژمٕژ واریاہ کال برونٛٹھ، اگر گرٕ گٔیَکھ تہٕ ترٛےٚ طلاق چھی۔ کٔژ؟ اگر باپ کے گھر گئی، کس کے؟ اگر باپ کے گھر گئی، تین طلاق۔ بہٕ نہ حظ گٔیَس پَتہٕ کِہیٖنۍ، تِکیٛازِ سۄ تہِ ٲس مسلہٕ زانان کم از کم۔ سُہ گوٚو بٮ۪مار تہِ، بہٕ گٔیَس نہٕ کِہیٖنۍ۔ وۄنۍ گُزریوس، کیٛاہ؟ وۄنۍ کم از کم بُتھ وٕچھِ ہَس، مٲلِس وٕچھِ ہا تہٕ ہٮ۪کہٕ ہا گٔژھِتھ، مےٚ ما پیٚیہِ طلاق؟ تِمو فرموو، آ، طلاق پیٚیہِ۔ طلاق؟ اَتھ چھِ وَنان طلاقِ معلق۔ تِمن اوس لرِ تٔتھی بِہِتھ پنُن شاگرد قاضی ثناء اللہ پانی پتی رحمتہ اللہ۔ پانی پتی گوٚو الگ، بیٛاکھ گوٚو الگ مستری۔ پانی پتی۔ تِمو کوٚر عرض بڑٕ ادبہٕ سان، تِمو کوٚر عرض، حضرت، مےٚ چھا اجازت، بہٕ وَنہٕ جواب؟ کیٛاہ؟ فرموس، وَنُس جواب۔ نس، کینٛہہ پیٚیَس نہٕ طلاق۔ کیٛاہ؟ حضرتو فرموس، کیٛازِ پیٚیَس نہٕ طلاق؟ یہِ چھُ عربی دوٚم وٲلِس تہِ مسلہٕ پتہ، طلاقِ معلق چھُ، کہِ اگر مٲلۍ سُنٛد گرٕ گٔیَکھ تہٕ کیٛاہ پیٚیہِ؟ قاضی صٲبن تھوٚو کلہٕ بۄن کُن، شٲگِرد ٲسمٕژ، حضرت، جب اس باپ کا انتقال ہوا، اب وہ گھر باپ کا نہیں رہا، وہ بھائیوں کا ہے۔ کس کا؟ سُہ چھُنہٕ وۄنۍ مٲلۍ سُنٛد گرٕ، سُہ کٕہُنٛد چھُ؟ شاہ صٲب فرموس، کھڑے ہو جاؤ۔ کیا؟ اس کی پیشانی پر بوسہ دیا۔ پر تم امام بیہقی ہو، بیہقی وقت۔ کیا؟ اور تِمن اوس پنُن پیٖر حضرت مرزا مظہر جانِ جان رحمۃ اللہ نقشبندی، کبیر اولیاء۔ کیا؟ چونکہ کبیر اولیاء چھِ آسان نظر واریاہ مۄکٕج، سُہ ہیٚکہِ خبر کیٛاہ تہِ وٕچھِتھ۔ تِمو فرموو، ییٚمِس صاحبہٕ سُنٛد ہٲبتھ چھُ مےٚ اَندِ علمُک، کیٛاہ؟ اَندِ بُزرگی ہُنٛد، پیٖرٕے چھُ وَنان۔ دوستو، ییٚلہِ اِنسان سرٛانہٕ پٮ۪ٹھٕے چھُ آسان، کَتھ پٮ۪ٹھ؟ سُہ چھُنہٕ گاسہٕ تُلیُک مٲلِک کینٛہہ آسان۔ کیٛاہ؟ مۄکلیو قٕصَے۔ جو دیکھا خواب تھا، جو سنا افسانہ تھا۔ اور اس لیے أسۍ چھِ تیٖتِس کالس مال جادادٕکۍ مٲلِک، ییٖتِس کالس روح اَسہِ منٛز چھُ۔ ییٚمہِ دۄہ روح درٛاو، گاسہٕ تُلِکۍ مٲلِک چھِنہٕ أسۍ کِہیٖنۍ۔ تہٕ یُس روح اَسہِ پٮ۪ٹھ یوٗتاہ احسان کران، تٔمِس تہِ اوس کینٛہہ غذا دیُن یورٕ۔ وۄنۍ دَپو، بہٕ حظ کَرٕ واک صُبحٲے، تَمیُک نفع چھُ جسمس، دوستو، روحس نہٕ کِہیٖنۍ۔ أسۍ کَرو ناشتہ، تَمیُک نفع چھُ سٲنِس جسمس، سٲنِس روحس نہٕ کِہیٖنۍ۔ روحٲنی غذا چھُ آسمٲنی غذا، کیٛازِ روح چھُنہٕ پروردگارن میٚژِ بنوومُت کینٛہہ۔ جسم بنوو تٔمۍ میٚژِ، روح بنوو، روح چھُ عالمِ ارواح پٮ۪ٹھ آمُت۔ دوستو، ییٚلہِ روح نیرِ، تٔمِس چھُ بیٚیہِ توٗرۍ گژھُن۔ روح نیوٗ ملٲیکو، جسم کوٚرُکھ اَسہِ حوالہٕ۔ دِیوٗس غسل، پٔرِوس جنازٕ، کٔرِوُن دفن۔ درٛامُت تہِ اوس میٚژِ منٛزٕے، حوالہٕ تہِ کوٚر میٚژے۔ منها خلقناکم، اے انسان، أتھۍ میٚژِ چھُکھ ژٕ اَسہِ بنوومُت۔ وفیہا نعیدکم، أتھۍ میٚژِ منٛز والوتھ واپس۔ ومنها نخرجکم تارۃ اخریٰ، اکھ گٔر واتہِ ییٚمہِ دۄہ أسۍ کھڑا کرو بیٚیہِ کر؟ قبرِ منٛز۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، أسۍ ییٚلہِ قبرو منٛز کھسو، أسۍ کتھ حالس منٛز کھسو؟ کیٛاہ؟ اور اَسہِ ییٚلہِ ٲخری وقت واتہِ، اَسہِ کِتھ کٲٹھۍ یی موت؟ فرمووُکھ، انتم تموتون کما تحیون۔ میانیو صحابہٕ صٲبو، یِژھ تُہۍ زندگی گُزٲرِو، تیُتھُے یی موت۔ تَمے قٕسمُک یی۔ اور ییٚمہِ قٕسمُک موت یی، یَتھ حالتس منٛز موت یی، تٔتھۍ حالتس منٛز گٔژھِو تُہۍ کھڑا قبرو منٛز۔ دوستو، نماز چھِ ملاقات۔ کیٛاہ؟ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، جعلت قرۃ عینی فی الصلاۃ، چشمن ہُنٛد شہجار۔ کیٛاہ؟ مگر چوٗنٛکہِ اَسہِ چھَنہٕ پتہ کِہیٖنۍ نماز چھےٚ کیٛاہ، ییٚلہِ بندٕ پکان چھُ خۄداے سٕنٛدِس گرس کُن، رحمتِ خاصہ۔ کیٛاہ؟ حدیث پاکس منٛز چھُ، بندٕ ییٚلہِ نماز لاگان چھُ، پروردگار چھُ تٔمِس آسان غورٕ سان وٕچھان۔ اور رحمتِ خاصہ چھِ نٲزِل گژھان۔ پتہٕ ییٚلہِ اِنسانن نماز لٲج، حدیث پاکس منٛز چھُ، پروردگار چھُ أمِس جواب دِوان۔ کیٛاہ؟ بندن پوٚر الحمد للہ رب العالمین۔ پروردگار جواب دِوان، حمدنی عبدی۔ ہے ملائکہ، میون بندٕ چھُ میٲنۍ تعریف کران، میون بندٕ چھُ میٲنۍ۔ الرحمن الرحیم۔ یہِ چھُ پران بندٕ۔ رۄب چھُس دِوان جواب، اثنی علی عبدی۔ ملائکہ، میون بندٕ چھُ میٲنۍ ثنا خوانی کران۔ کیٛاہ چھُ کران؟ مالک یوم الدین۔ یہِ چھُ پران بندٕ۔ رۄب چھُس ونان، مجدنی عبدی۔ میون بندٕ چھُ میٲنۍ حمد، تعریف بیان، بزرگی بیان کران۔ کیٛاہ؟ ایاک نعبد و ایاک نستعین۔ اللہ تعالیٰ فرمان، ھذا بینی و بین عبدی۔ یہِ ہن گٔے مشترک مےٚ تہٕ میٲنِس بندس درمیان۔ کیٛازِ اتھ آیتس منٛز چھُ دۄن چیٖزن ہُنٛد تذکرٕ، عبادتُک تہٕ مدتُک۔ کمیُک؟ مگر عبادت ؤنِکھ گۄڈٕنیتھ، مدد ووٚنُکھ پتہٕ۔ معلوم سپدیو کہِ اگر کانٛہہ دپہِ مےٚ گوٚژھ خۄداے سُنٛد مدد یُن، کیٛاہ؟ تٔمِس چھُ گۄڈٕنیُک شرط پوٗرٕ کرُن، تٔمِس چھُ عبادتس پٮ۪ٹھ کھڑا۔ ایاک نعبد، اے پروردگار، أسۍ چھِ بس ژےٚ یوت عبادت کران۔ و ایاک نستعین، أسۍ چھِ ژےٚ مدد منٛگان۔ اللہ تعالیٰ فرموو، ھذا بینی و بین عبدی، یہِ ہن گٔے مشترک مےٚ تہٕ میٲنِس بندس درمیان۔ بندن مۄکلٲو پنٕنۍ کٲم کٔرِتھ، وۄنۍ چھِ مےٚ پنٕنۍ کٲم کرٕنۍ۔ بندن کٔر عبادت، بہٕ کرس مدد۔ بندن کٔر عبادت۔ پتہٕ چھُ پران اہدنا الصراط المستقیم، رۄب چھُ ونان، ولعبدی ما سأل۔ کیٛاہ؟ یہِ منٛگٮ۪م تہِ دِمس، یہِ منٛگٮ۪م۔ وۄنۍ منٛگو أسۍ نمازِ منٛز، پروردگارا، گٲڑۍ چھَنہٕ کِہیٖنۍ، گٲڑۍ دِ۔ پروردگار ونان، کیٛاہ منٛگہِ ژےٚ گٲڑۍ؟ سُہ حظ چھُ آسان نافرمانس تہِ، یہوٗدِس تہِ حظ چھِ خبر کۭژاہ بٔڑ گٲڑۍ۔ پروردگارا، مکان دِ۔ کیٛاہ منٛگو ژےٚ مکان؟ اگر تتھ کیٛاہ حیثیت چھِ مکانس؟ مکان چھُ آسان نصاراہس تہِ۔ امریکہس منٛز کۭتیاہ بٔڑۍ مکان، روٗسس منٛز کۭتیاہ مکان۔ پروردگارا، زٔمیٖن دِ۔ تہٕ زٔمیٖن، اتھ کیٛاہ حیثیت چھِ زٔمیٖنس؟ زٔمیٖن چھِ نافرمانن تہِ۔ وٕچھ تہٕ کپٲرۍ کۭژاہ زٔمیٖن چھِ بیکار بِہِتھ۔ پروردگارا، بہٕ منٛگے تہِ تیٚلہِ کیٛاہ منٛگے؟ میانہِ بندا، ژےٚ نہ چھے پتہٕے کُنہِ، ژےٚ چھے نہٕ نستہِ تام چھے نظر، ژٕ منٛگکھ مےٚ صرف روٹی کپڑا اور مکان، یہِ کُس مسلہٕ چھُ؟ وۄنۍ ہیٚچھناوتھ بٕے، ژےٚ ییٚلہِ نہٕ پَیی چھے، ژٕ وَن اہدنا الصراط المستقیم۔ کیٛاہ؟ مےٚ منٛگ صراط مستقیم، یہِ کیٛاہ چھُکھ منٛگان مےٚ؟ ژٕ چھُکھ دَپان گٲڑۍ دِم، بیٚیہِ دِم سکوٗٹر تہٕ بایِک دِم، یہِ کُس مسلہٕ چھُ؟ یِمَے فٲنی چیٖز چھِ، بایِک پھٕٹہِ نا، مکان گژھن نا پرٛٲنۍ، گٲڑۍ چھَنا پَتہٕ پٮ۪وان لاسٹَس دِنۍ تٔمِس کباڑ وٲلِس۔ یہِ کیٛاہ چھُکھ منٛگان مےٚ؟ یہِ چھُ خواب ہیوٗ، بوٚڑ پَہَن منٛگ۔ کِہیٖنۍ حظ، منٛگ صراط مستقیم۔ کیٛاہ؟ ییٚلہِ ژٕ صراط مستقیمَس پٮ۪ٹھ بیٚہکھ نا، بٕتھِ سَمکھے بہٕ پانَے۔ کیٛاہ؟ بٕتھِ سَمکھے بہٕ۔ ییٚلہِ ژےٚ مرنُک وقت واتی، میٲنۍ ملٲیِک یِنَے تِم بشارت ہٮ۪تھ۔ کیٛاہ؟ تِم دَپنَے، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ دوستو، جنت مکانس آسہِ کھجر 60 میٖل۔ کیٛاہ؟ 129 کِلوٗمیٖٹر۔ کٔژ؟ کھجر کوتاہ؟ یہِ گوٚو کھجر، زیچھر کوتاہ؟ کیٛاہ عجیٖب زندگی آسہِ۔ قد آسٮ۪س قدِ آدم۔ کیٛاہ؟ آدم علیہ السلام اوس 60 گز۔ کٔژ؟ حُسن آسٮ۪س یوسف علیہ السلامس ہیوٗ۔ کٔمِس ہیوٗ؟ اخلاق آسنس رسول اکرم صلی اللہ علیہ وسلم ہی۔ کیازِ اگر تمہِ بۄن اخلاق آسن، تیٚلہِ گژھِ نہٕ جنتس منٛز دٲخلہٕ۔ یعنی تتہِ دِنس تِمے، کیازِ حسد گژھٮ۪س نہٕ آسنُے، بغض گژھٮ۪س نہٕ آسنُے، عجب تہٕ غرور گژھٮ۪س نہٕ۔ جنت چھُیی نہٕ تمیُک چیٖز۔ جنتس منٛز یی نہٕ حسد، کیٛاہ یِیَس؟ تٔمِس آسہِ اَمہِ کھۄتہٕ زیادٕ، ہُمِس آسہِ تَمہِ کھۄتہٕ زیادٕ، پرٛٮ۪تھ کانٛہہ آسہِ مطمئن پننہِ جایہِ۔ تہٕ پانٛژن وقتن کیٛاہ؟ اور فرمووُکھ، ییٚلہِ سجدٕ کران انسان کیٛاہ؟ تَمہِ ساتہٕ چھُ ساروی کھۄتہٕ زیادٕ نزدیٖک آسان یہِ پروردگارس۔ قیامس منٛز چھُنہٕ تیوٗت آسان کینٛہہ، رکوعس منٛز چھُنہٕ تیوٗت آسان کینٛہہ۔ رحمت خاصہ کیٛاہ؟ أمِس کوٚر متوجہ۔ مگر ما لم یلتفت، رواہ ابو داؤد۔ ما لم، فرمووُکھ، بندس کُن چھِ رحمت خاصہ نٲزِل گژھان، پانس تام چھُس۔ اگر توجہ تھاوُن اُکنُے، نمازِ کُنُے، رۄبس کُنُے، تصور کرُن، بہٕ کس برونٛٹھ کنہِ چھُس۔ اور اگر أمۍ توجہ ڈول، کیٛاہ؟ رحمت خاصہ چھُ یوکُن پھیران۔ کیٛاہ چھُ پھیران؟ کیٛاہ یہِ اوس نہ أمِس تام؟ تَمہِ ساتہٕ کِتھ کٲٹھۍ لگہِ دِل تصورس منٛز گژھُن، گویا مےٚ چھُ پروردگار فرماوان، میانہِ بندہ، بہٕ اوسُس ژےٚ کُن وٕچھان۔ رحمت ٲسے نٲزِل کران، یِتھ کٲٹھۍ خانہ کعبس چھےٚ نا رحمت وسان، یِتھے کٲٹھۍ بندے مومنس پٮ۪ٹھ کیٛاہ وسان؟ رحمت وسان۔ ایمان چھُس نا، رحمت وسان۔ مگر ژٕ گوٚو گُپنن گاسہٕ اننہِ نمازِ منٛز حض۔ کوٚت گوٚو؟ أسۍ چھِنا نمازِ منٛز گژھان گاسہٕ اننہِ؟ یا اگر گاو گٔنٛڈِتھ آسہِ، تٔمِس گژھان نمازِ منٛز نظر دِنۍ۔ میانہِ بندہ، بہٕ اوسُس ژےٚ کُنتھ وٕنکیٚس رحمت چہِ نظرٕ ترٲیِتھ، اور ژٕ گوکھ سودا کٕننہِ۔ کیٛاہ؟ میانہِ بندہ، بہٕ اوسُس ژےٚ کُن وٕچھان، رحمت ٲسے نٲزِل کران۔ أمِس ٲس بۄچھِ لٔجمٕژ، یہِ اوس نمازِ منٛز گوٚمُت بتہٕ کھیٚنہِ۔ کوٚت؟ اگر سالس گژھُن آسٮ۪س، تیٚلہِ چھُ آسان رِستہٕ تہِ کھٮ۪وان۔ دوستو، اس لیے چھَنہٕ سۄ نماز مضبوٗط گژھان کینٛہہ۔ یِہوٚے راز چھُ نماز یی وزن کرنہٕ، گٔنٛزراونہٕ یی نہٕ کینٛہہ۔ کیٛاہ؟ أمۍ سُنٛد بٲطِن کوتاہ مضبوٗط چھُ۔ اور رٮ۪وایتن منٛز چھُ، یۄس یہِ نماز چھِ، جامع عبادت۔ کیٛاہ چھُ؟ جامع عبادت کیٛاہ چھُ؟ فرمووُکھ، نمازِ منٛز چھُ حج تہِ، نمازِ منٛز چھُ زکوٰۃ تہِ، نمازِ منٛز چھُ روزٕ تہِ۔ کیٛاہ چھُ؟ نمازِ منٛز چھُ روزٕ، نماز تہِ پانہٕ۔ سوال وجہ؟ فرمووُکھ، نماز ییٚلہِ نماز لاگان چھُ، کیٛاہ چھُ لاگان؟ یہِ کیٛاہ کھٮ۪تھ چٮ۪تھ؟ پابندی۔ بلکہِ اگر ٲسس منٛز کینٛہہ آسٮ۪س، کِتابن منٛز چھُ لیکھِتھ، اگر چنہٕ پھٔلِس سُمتھ آسہِ، پتہٕ نٮ۪نٛگلووُن اپٲری، نٮ۪مازٕے مۄکلے۔ گوٚو، امہِ ساتہٕ چھُ أمِس مشابہت گژھان نٮ۪مازِ منٛز روزدرس سۭتۍ۔ کٔمِس سۭتۍ؟ کٔمِس؟ گوٚو، ییٖتِس کالس چھُ زن روزدر۔ گوٚو، اکھ حصہٕ چھُ اتھ منٛز یِوان روزدٲری ہُنٛد۔ حجُک کِتھ کٲٹھۍ چھُ یِوان؟ أمِس چھُ رۄخ کرُن خانہ کعبس کُن۔ کُکُن؟ اگر أمۍ بدل طرفس کُن، أمِس یی نٮ۪مازٕے۔ فرموس، اتھ حج چھُے تتے۔ کتہِ؟ اس لیے ژٕ کر رۄخ پنُن تُکنُے۔ گویا کہِ حجُک جُز چھُ اتھ منٛز۔ زکوٰۃ گوٚو رۄپے خرٕچ کرٕنۍ۔ کیٛاہ؟ فرموس، یوٚتام نہٕ پلو لٲگِتھ آسہِ نَے، شاہ کِنہٕ نہٕ، یوٚتام نہٕ پونٛسہٕ خرچایکھ، لباس گژھِ آسُن سترِ عورت، نٮ۪ماز تہِ یی نہٕ تیٖتِس کالس کِہیٖنۍ۔ اور بیٚیہِ فرمووُکھ، نٮ۪ماز چھِ ایمان۔ کیٛاہ؟ نٮ۪ماز چھِ اَسہِ ایمان۔ اہن حض، آ۔ وجہ قرآن پاکس منٛز۔ رسول پاک صلی اللہ علیہ وسلم أنِو تشریف مدینہ طیبہ۔ 16، 17 رٮ۪تن کوٚرُکھ رۄخ بیت المقدسس کُن۔ سُہ چھُ یِوان شُمالس منٛز۔ کتھ منٛز؟ شُمالس منٛز۔ اور پٔرٕکھ نٮ۪ماز تُکنُے۔ مگر دِلہِ مُبارکُک تمنا اوسُکھ کہِ اَسہِ گوٚژھ آسُن قبلہٕ خانہ کعبہٕ۔ کیٛاہ؟ تمنا چھُکھ نا؟ قرآن پاکس منٛز تۄہہِ حض چھُو تمنا۔ نماز چھِ پرناوان اکہِ دۄہ أکِس مسجد منٛز، قبیلے بنو سلیمہ، قبیلے بنو پیشن نماز پرناوان۔ تتھ چھُ نیٚبرٕ کنہِ سُہ بوٚڑ بورڈ لٲگِتھ آز تہِ، یِہوٚے ہسا سۄ مسجد۔ پیشن چھِ پرناوان یِمن، رۄخ چھُ بیت المقدس کُن، سُہ شُمالس منٛز یِوان تتہِ۔ کتھ منٛز؟ زٕ رکٲژ ٲسۍ پرناوان، ترٛیٚیِمہِ خٲطرٕ ؤتھۍ تھوٚد تہٕ وحی گٔے نٲزِل۔ کیٛاہ؟ فَوَلِّ وَجْهَكَ شَطْرَ الْمَسْجِدِ الْحَرَامِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، کٔرِو حض پنُن رُخ مسجد حرامس کُن۔ وٕنہِ چھِنہ زٕ رکٲژ پجمژ، وۄنۍ دَپن، وَلہٕ زٕ پَرو۔ نہ، اَمے ساتہٕ نیوٗکھ تشریٖف، گٔے ہۄتھ دیوارس سۭتۍ۔ کتھ سۭتۍ؟ صاحب صٲبُن اوس نہ پتہ، یِمن چھُ تمنا۔ صاحب صٲب چھُ صفن منٛز، تِم پھیٖرۍ یِتھ کٲٹھۍ۔ کیٛاہ پھیٖرۍ؟ فرق گٔے، یُس گۄڈٕنِکِس صفس اوس، سُہ آو پٔتمِس صفس، یُس پٔتمِس صفس آو۔ اَمہِ پکنہٕ سۭتۍ پھُٹ نہٕ تِہنٛز نٮ۪ماز، کیٛازِ یہِ اوس نا حُکُم اللہ تعالیٰ سُنٛد۔ تہٕ زٕ رکٲژ پرنایکھ یتھ طرفس کُن، زٕ رکٲژ پرنایکھ ہۄتھ طرفس کُن۔ توے تھووُکھ تتھ مسجد ناو مسجد قبلتین۔ کیٛاہ؟ دو قبلوں والی مسجد۔ نتہٕ چھکھ باقین مسجدن منٛز تہِ پٔرمٕژ دۄن دۄن طرفن، پرن نہ، مگر اتہِ پٔرٕکھ اکے نماز پیشن۔ یہودیو دیُت طعنہٕ، دوٚپُکھ، ہے، اگر یہِ سون قبلہٕ ٹھیٖک اوس، تِکیٛازِ یہودیَن اوس نہٕ سُے قبلہٕ، اگر یہِ قبلہٕ ٹھیٖک اوس تہٕ بدلاونٕچ کیٛاہ ضروٗرت ٲس تیٚلہِ؟ اگر یہِ غلط اوس، تُہٕنٛز نماز گٔے ضایع۔ کیٛاہ؟ اور یِم گُزرے اتھ دوران، تِم گُزرے بے نمٲزۍ کِنہٕ با نمٲزۍ؟ یہِ دیُت تِمو طعنہٕ۔ اتھ دیُت جواب اللہ تعالیٰ ہن کیٛاہ؟ وما كان الله ليضيع إيمانكم۔ اے ایمان والیو، یِم تۄہہِ 14 رٮ۪تن نمازٕ پرنہٕ کوکُن، بیت المقدسس کُن، تُہُنٛد ایمان نہ کرٕ بہٕ ضایع کینٛہہ۔ کیٛاہ؟ نماز فرمووُکھ نہٕ کینٛہہ۔ وما كان الله ليضيع إيمانكم، گوٚو نماز فرمووُکھ ایمان، نماز فرمووُکھ۔ توے چھُ ایمان مضبوٗط گژھان نمازِ سۭتۍ، بشرطیکہِ نماز گژھِ مضبوٗط آسٕنۍ۔ کِہیٖنۍ چھُس نہٕ کرُن، نماز چھےٚ صرف مضبوٗط کرٕنۍ۔ کیٛاہ؟ مضبوٗط۔ تمام بُرٲیی گژھن پانے دوٗر۔ مگر اگر نمازِ منٛز صرف رکوع سجدے یوت اوس، کیٛاہ اوس؟ أنٛدرٕ اوس نہٕ کِہیٖنۍ۔ ڈاکٹر لیٚچھو أکِس کیپشول، پتہٕ آو 10 دۄہہِ، دوٚپنَس، کِہیٖنۍ فرق گٔے نہٕ۔ دوٚپُن، حظ حرام حظ کِہیٖنۍ، اکھ رژھ نہٕ حظ۔ دوٚپُن، بِلکُل فرق گٔیو نہٕ کِہیٖنۍ۔ دوٚپنَس، نہ۔ دوٚپُن، دوا چھُ موٗجوٗد کِہیٖنۍ؟ دوٚپنَس، چھُمَے۔ دوٚپُن، تَلہ یہِ کُن ہاو۔ تٔمۍ تُلنو دوا پتہٕ، یہِ چھُ چمکان زبردست، بہتریٖن پرنٹ ونٹ، عبارت تہِ لیٚچھِتھ واریاہ اخبارٕکۍ پٲٹھۍ۔ تٔمۍ کھوٗل پتہٕ، أنٛدرٕ کوٚڑُن کیپشول، تتھ لوٚمُن یِتھ کٲٹھۍ ڈاکٹرن، پتہٕ دٕنُن، دِژنس نظرا، تتھ اوس مسالہٕ بٔرِتھ منٛز۔ کیٛاہ؟ دَپان، یتھ حظ چھُ مسالہٕ بٔرِتھ، ژےٚ کیٛاہ فرق گژھِ امہِ سۭتۍ؟ دوستو، یِتھے کٲٹھۍ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز لاگو، اللہ اکبر، اتھ چھِ کیپشولٕکۍ پٲٹھۍ پٮ۪ٹھٕ بڑٕ بہتریٖن کور۔ کیٛاہ؟ زبردست۔ أنٛدرٕ ییٚلہِ مُژرو، اتھ منٛز ٲسۍ تیٖرۍ، گُپن، دُکان، چھا کِنہٕ نہٕ؟ سیر سپاٹا، اتھ منٛز اوس سورُے چیٖز۔ دوٚپُکھ، ہے، یہِ نہ حظ چھَنہٕ سۄ نٮ۪مازا۔ یہِ چھِ، ژےٚ چھُے تیرٮ۪ن ہُنٛد خیال آمُت، ژےٚ چھُے گُپنن ہُنٛد خیال آمُت، ژےٚ چھُے گِنٛدنُک خیال آمُت، ژٕ اوسُکھ سودا کٕنان، ژٕ اوسُکھ کٕنان لیٚدٕر مسالہٕ، ژٕ اوسُکھ کٕنان باقٕے ہارڈویر۔ توے چھَنہٕ سٲنۍ نٮ۪ماز سٲنۍ زندگی ہٮ۪کان بدلٲیِتھ کینٛہہ۔ توے چھَنہٕ سٲنِس منس سۄ چاشنی یِوان کِہیٖنۍ۔ بہرحال فرموو، نٮ۪ماز چھِ جامع۔ کیٛاہ؟ کینٛہہ ملٲیِک چھِ قیامس منٛز، کتھ منٛز؟ ہمیشہِ قیامس منٛز۔ کینٛہہ ملٲیِک چھِ رکوعس منٛز، تِکیٛازِ تِم ما تھکن؟ تِمن ما پھٕٹہِ وضوٗ کِہیٖنۍ؟ نہ چھکھ بۄچھے، نہ چھُکھ عیالٕے۔ أڑۍ چھِ سجدس منٛز۔ کیٛاہ؟ کتھ منٛز؟ مگر سجدٕ کٔژ چھِ رکٲژ منٛز؟ زٕ۔ مشکات شریف کِس شرحس منٛز چھُ لیکھِتھ، ییٚلہِ تشریف نیوٗ معراجس حضرت رسول اللہ صلی اللہ علیہ وسلم، تتہِ لٔج سارنٕے پتہ، از انن تشریف کٕم؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیا والٮ۪ن ٲس نہٕ پتہٕے، عالمِ ارواح والٮ۪ن ٲس سارنٕے، تمامن ٲس پتہ تتہِ۔ سارنٕے، سٲری ٲسۍ انتظارس، ملٲیِک تہِ تہٕ ارواح تہِ۔ کیٛاہ؟ بلکہِ اکھ جماعت سوٗزُکھ زٔمیٖنس پٮ۪ٹھ واپس، انبیاء علیہم الصلوۃ والسلام۔ تِم ٲسۍ نہٕ سٲری جمع گٔمٕتۍ۔ فرمووُکھ، استقبال کٔرِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ چھو خۄش نصیٖبی، تِمن پتہٕ پٔرِو نٮ۪ماز، غنیٖمت چھُو۔ اس لیے نٮ۪ماز، سۄ نٮ۪ماز کیٛاہ آسہِ؟ کیٛاہ؟ اللہ، سۄ نٮ۪ماز کیٛاہ؟ کۄس؟ یتھ امامت کٔمۍ آسہِ کٔرمٕژ؟ تہٕ مقتدی کُس اوس؟ صاحب صٲب نہٕ، روحٲنی چھا؟ تَمہِ ساتہٕ آسہِ نہٕ تِمو قرآن پاک پوٚرمُت نٮ۪مازِ منٛز۔ صاحبِ تورات بیوٗٹھ خاموش پٔتۍ کِنۍ، سُہ ما پَرِ ہا تورات؟ صاحبِ انجیٖلن تہِ پوٚر نہٕ انجیٖل۔ کیٛاہ فرموو؟ صاحبِ قرآن چھُ قرآن شریف پران، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ سارنٕے نٮ۪ماز وٕچھنَکھ۔ اس لیے استقبال اوس پوٗرٕ تمام عالمِ ارواحس منٛز، آسمانن منٛز۔ مشکات شریف کِس شرحس منٛز چھُ لیکھِتھ، ملٲیکو یِم سجدس منٛز چھِ، کیٛاہ؟ تِمو کوٚر عرض، اے پروردگار، نہ حظ، أسۍ چھِ سجدس منٛز، کتھ منٛز؟ از ہے تشریف انان محمد رسول اللہ صلی اللہ علیہ وسلم، سٲنۍ سردار، تُہنٛدۍ محبوب۔ أسۍ تہِ کرو زیارت، کیٛاہ کرو؟ أسۍ تہِ کرو زیارت چٲنِس معشوق سٕنٛز، سُہ چھُ سون تہِ معشوق، سون تہِ محبوب، مگر أسۍ چھِ سجدس منٛز۔ اگر اجازت آسہِ، اَسہِ دیٖتو تیٚلہِ اجازت، أسۍ تُلہو کلہٕ تھوٚد۔ رۄبن فرمووُکھ، اجازت چھُ۔ کیٛاہ؟ درخواست گوٚو قبوٗل۔ اور ییٚلہِ تپٲرۍ تشریف نیوٗ رسول پاک صلی اللہ علیہ وسلمو، ملٲیکو تُل کلہٕ تھوٚد۔ کمہِ منٛز؟ سلام کٔرٕکھ رسول پاک صلی اللہ علیہ وسلمن، دیٖدار کوٚرُکھ تہٕ گٔے بیٚیہِ سجدس منٛز۔ کتھ منٛز گٔے؟ وۄنۍ کٔژ بنے یِم؟ زٕ سجدٕ۔ فرمووُکھ، چوٗنٛکہِ یتھ اُمتس گژھِ گژھٕنۍ کٲمل مشابہت ملٲیکن سۭتۍ۔ کٕمن سۭتۍ؟ اس لیے فرمووُکھ، یِمن تہِ تھاوو زٕ سجدٕ، نتہٕ اگر اکے سجدہ زیوٗٹھ تھاوو، تہِ تہِ چلہِ ہے۔ فرمووُکھ، نہ، مُشابہت گژھِ کٲمِل گژھٕنۍ۔ دوستو، کیٛاہ ہدیہٕ دیُت اَسہِ اللہ تعالیٰ ہن؟ ؤلِو میانیو بندو، مےٚ برونٛٹھ کَنہِ یِیِو، ڈٮ۪کہٕ ترٛٲیِو کَتھ؟ زٔمیٖنَس پٮ۪ٹھ۔ یہِ چھُ سونٛچُن، ییٚتٮ۪تھ کھۄر چھُ آسان، کیٛاہ؟ تٔتھی چھُ ڈٮ۪کہٕ پٮ۪وان، چھُنہ؟ اہن حظ، یہِ چھُنہ اَسہِ کھۄر وٕنکیٚس یَتھ پٮ۪ٹھ۔ نٮ۪ماز ییٚلہِ پَرو، ڈٮ۪کہٕ پیٚیہِ نا أتھی۔ بیٚیہِ چھُ کھۄرٕچ لیول تہٕ ڈٮ۪کٕچ لیول کیٛاہ گژھان؟ تَوَے چھُکھ لیوٚکھمُت، اگر ڈٮ۪کہٕ تھوٚد آسہِ، ڈٮ۪کہٕ یوٗت تھوٚد آسہِ ڈٮ۪کہٕ، کھۄر چھُس بۄن، مکروہ گژھٮ۪س نٮ۪ماز۔ کیٛاہ؟ ییٖژاہ عٲجزی تہٕ انکسٲری گژھِ آسٕنۍ۔ چون کھۄر ییٚتٮ۪ن چھُ، تٔتھۍ لیولہِ پٮ۪ٹھ گژھِ آسُن چون ڈٮ۪کہٕ۔ کیٛازِ؟ ژٕ چھُکھ اَمہِ ساتہٕ سجدٕ کران پننِس معبوٗدِ برحقس۔ کٔمِس؟ زیٚوِ سۭتۍ چھِ أسۍ پران سبحان ربی الاعلیٰ۔ اعلیٰ چھُکھ ژٕے، بہٕ حظ چھُسے ادنیٰ، بہٕ حظ چھُسے۔ دوستو، پگاہ یِن تولنہٕ یِم نٮ۪مازٕ۔ أمِس چھا برابر کِنہٕ نہٕ؟ شُمار تہِ یی کرنہٕ۔ قد افلح المؤمنون۔ قرآن پاکس منٛز 18مہِ سپارِ ہُنٛد گۄڈٕنیُکُے آیہِ کریم۔ قد کیٛاہ؟ یقیناً پٔزۍ پٲٹھۍ، بلا شک شبہ، افلح، اپور تٔرۍ۔ کیٛاہ؟ یہِ کوٚرمُت کٲشُر ترجمہٕ۔ اپور ناو لٔج بوٚٹھ۔ المؤمنون، مومنن ہٕنٛز ناو۔ یعنی مومن تٔرۍ اپور۔ افلح کیٛاہ؟ شرحس منٛز چھُ لیکھان، فلاح چھُ ونان تتھ یتھ منٛز انسانس سٲری تمنا پوٗرٕ گژھن۔ کیٛاہ؟ اور ہر قٕسمُک غم گژھٮ۪س دوٗر۔ سۄ گٔے فلاح۔ سۄ گٔے۔ 10مہِ پاس نیرُن، یہِ گٔے نہٕ فلاح کینٛہہ۔ نیٖٹس سِلیکٹ گژھُن، یہِ گٔے نہٕ فلاح۔ یِتھَے کٲٹھۍ کاربارس منٛز زینُن، یہِ گٔے نہٕ فلاح۔ کیٛازِ؟ یہِ چھُ کٔژَن تام دۄہن ہُنٛد۔ فلاح چھُ وَنان تیٚلہِ، ییٚلہِ پرٛٮ۪تھ کانٛہہ طمع اور ہر غم گژھٮ۪س، سُہ ہیٚکہِ نہٕ دُنیاہَس منٛز گٔژھِتھ۔ اگر اِنسان مالدار تہِ آسہِ، صحت چھُس خراب، وۄنۍ کیٛاہ کَرِ بِچور؟ اگر مالدار تہِ صحت چھُس نہ، شُرۍ چھِس نافرمان، شُرۍ چھِس کھیوٚمُت ٹینشنن، فرمووُکھ فلاح جنتس منٛز۔ کتھ منٛز؟ جنت آن باشد کہ کارے نباشد، کہ آزارے نباشد، کسے را با کسے کارے نباشد۔ کانٛہہ چھُنہٕ کٲنٛسہِ ہُنٛد محتاجی، کیٛاہ؟ ابداً ابدا۔ نہ آسہِ چِلَے کلان، نہ آسہِ روٗد، نہ آسہِ شیٖن، نہ آسہِ کورونا، نہ آسہِ نٔزٕل، نہ آسہِ ژاس، کِہیٖنۍ نہٕ۔ ابداً ابدا۔ کِژھ زندگی آسہِ سۄ؟ سبحان اللہ۔ قد افلح المؤمنون۔ کامیاب گٔے مومن۔ الذین هم فی صلاتهم خاشعون۔ یِم پننہِ نمازِ منٛز کرن خشوع خضوع، کیٛاہ؟ عاجزی، انکساری، نیستی۔ بیٛاکھ آیت چھِ عجیٖب أتھۍ منٛزٕے، والذین هم عن اللغو معرضون۔ سبحان اللہ۔ یِم فضوٗل کامٮ۪ن نِش پنُن پان بچاوان چھِ، پانہٕ چھِنہٕ گژھان تتھ منٛز شٲمِل کِہیٖنۍ، بلکہِ وٕچھتھٕے چھِ موڑ پھِران، نیران چھِ کتھ طرفس کُن؟ وَإِذَا مَرُّوا بِاللَّغْوِ مَرُّوا كِرَامًا۔ حدیث پاکس منٛز چھُ، فرموو رسول اللہ صلی اللہ علیہ وسلم، لا تزال قدما ابن آدم عند ربه حتى يسأل عن خمس۔ فرمووُکھ، بنی آدم سٕنٛدۍ کھۄر ڈلن نہٕ توٚتام، یوٚتام نہٕ پانٛژن سوالن جواب میلٮ۪س۔ ٲخری کلام بڑٕ گہرٲیی سان۔ کٔژن؟ عن عمره فيما أفناه۔ زندگی متعلق پرٛژھنس سوال، ون زندگی کتہِ کٔرٕتھ فنا؟ کیٛاہ؟ فنا کتہِ کٔرٕتھ زندگی؟ فنہُک لفظ آو۔ مسجد کہِ، تہِ ووٚتھ نہٕ مےٚ پوٗرٕ کینٛہہ، کیٛاہ چھُ لیکھِتھ؟ یہِ حظ چھِ دَپان مسجد شریٖف چھِ اَسہِ زیرِ تعمیٖر۔ تہٕ یَتھ کَرنٲوۍزیو اعلان۔ ٹھیٖک چھُ، اِنشاءاللہ أکِس سۭتۍ سۭتۍ یہِ ووٚتھ جمع خٲطرٕ۔ فنا ووٚنُکھ کیٛاہ؟ فنا چھِ وَنان تَتھ، ییٚمیُک کٕہٕنۍ جُز باقٕے روزِ نہٕ کِہیٖنۍ۔ چیٖنہِ پیٛالہٕ اگر پھٕٹہِ، توتہِ روزن تِم چیٖنہٕ کھنٛجہِ موٗجوٗد۔ شیٖشہٕ اگر پھٕٹہِ، شیٖشہٕ کھنٛجہِ روزن موٗجوٗد۔ فنا چھِ وَنان تَتھ، ییٚمیُک کٕہٕنۍ جُز موٗجوٗد روزِ نہٕ۔ سُہ گوٚو وَندُک شیٖن۔ کیٛاہ؟ گوٚو شرٛوپِتھ زٔمیٖنَس منٛز، تَتہِ چھُنہٕ کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھُ شرٛوپان اِنسان کَتھ منٛز؟ کٕہٕنۍ جُز چھُس نہٕ نٮ۪بر روزان کِہیٖنۍ۔ یَس وَننہٕ کہِ وَلہٕ، یۄس مےٚ عُمر دِژمٕژ ٲسٕے، سۄ کَتہِ کٔرٕتھ فنا؟ تَتھ چھُ جواب دیُن تَمہِ ساتہٕ۔ دوٚیِم پرٛژھنَس، عن شبابه فيما أبلاه۔ یۄس ژےٚ جوٲنی دِژمٕژ ٲسٕے، کیٛاہ؟ سۄ کَتہِ کٔرٕتھ پرٛٲنۍ؟ کیٛاہ؟ اَمیُک معنی گوٚو، نٔو جوٲنی ٲسٕے دِژمٕژ۔ کوٚٹھۍ تہِ ٲسی دٔرۍ، نَرِ تہِ آسَے مضبوٗط، أچھ تہِ آسَے بَڑٕ بہتریٖن، کَن تہِ ٲسی، دَنٛد تہِ ٲسی، سورُے کینٛہہ اوسُے۔ وَلہٕ سۄ پرٛٲنۍ کَتہِ کٔرٕتھ؟ خُلاصہٕ چھُ یہِ کہِ دوستو، یہِ زندگی دِژ اللہ تعالیٰ ہن مۄختصر۔ یِم گُزرے، تِم یِن نہٕ واپس کینٛہہ۔ ییٚلہِ أسۍ تہِ نیرو، أسۍ یِمو نہٕ واپس۔ ضروٗر لگہِ حساب تتہِ۔ نمازن ہُنٛد حساب، زکاتس ہُنٛد حساب، عشرس ہُنٛد حساب، جوٲنی تہٕ زندگٲنی ہُنٛد حساب، أکِس أکِس شاہس ہُنٛد۔ قرآن پاکس منٛز چھُ مرن وول چھُ رۄبس دپان، مےٚ سوز واپس۔ کیٛاہ؟ قال رب ارجعون لعلی اعمل صالحا، دپہِ بہٕ کرٕ ہا اعمالِ صالح۔ رۄب چھُس فرماوان، واپس دِمے نہٕ گژھنہٕ۔ اکھ اکھ شاہ چھُ سٮ۪ٹھاہ قۭمتی۔ حضرت شیخ العالم رحمۃ اللہ تعالیٰ ٲسۍ فرماوان، نفس دِتے اورے میٖنِتھ، کیٛاہ؟ گژھے گٔے ژیٖنِتھ، کرٮ۪کھ نہٕ فوت۔ دم دیو حقس لال زن زیٖنِتھ، نتہٕ کل نفس ذائقۃ الموت۔ مرنہٕ پتہٕ ترِ أمِس فکرِ، مےٚ کۭژاہ محنت ٲس کٔرمٕژ دُنیا خٲطرٕ، کۭژاہ محنت کٔرٕم آخرت خٲطرٕ۔ آخرت چھُ حق، آخرت چھُ پوٚز دوستو۔ زندگی گٔے اکہِ لٹہِ ختم، دوبارٕ یی نہٕ دِنہٕ کِہیٖنۍ۔ اور بُتھِ چھِ واریاہ منزل، قبرِ ہِنٛدۍ منزل چھِ، مٲدانِ محشرٕکۍ منزل چھِ۔ پُلِ صراطس چھُ ترُن، 1500 ؤری لگٮ۪س۔ کوتاہ؟ اگر روحٲنی طاقت آسٮ۪س نہٕ کینٛہہ، سُہ کتہِ کڑِ 1500 ؤری، کۭتِس کالس کڑِ؟ توے فرمووُکھ، ییٚلہِ روح کمزور چھُ آسان، سُہ ییٚلہِ نیران، سُہ چھُنہٕ ہٮ۪کان وٕڑو کٔرِتھ۔ نہ، سُہ چھُ یکدم ؤسۍ پٮ۪وان، تِکیٛازِ روحس میلہِ تیٚلہِ طاقت، ییٚلہِ سون جسم تتھ کیٛاہ کرِ؟ مدد کرِ۔ جسم ییٚلہِ ساتھ دی تتھ۔ أسۍ چھِ سٲری ایمان وٲلۍ، مگر ایمان چھُ اَسہِ کمزور۔ ونن وٲلِس تہِ، سارنٕے ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔ اللہ تعالیٰ ہن آسہِ اتھ منٛز خبر کتٮ۪ن ایمان مضبوٗط کوٚرمُت۔ ایمان چھُ مضبوٗط کرُن ضروٗری۔